حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کٔر روایت، مختلف کتب حدیثن اندر چھُ یہِ، فرمووُکھ، یُس فخرِ محمدی اوس۔ کیٛاہ اوس؟ فخرِ محمدی زٲنۍوا؟ حضوٗرن ہُنٛد فخر۔ فرمووُکھ، تتھ ٲسۍ عین مطابقت کران اہلِ بیتِ رسول۔ کم؟ حضوٗرن ہُنٛد فخر کیٛاہ اوس؟ حضوٗرن ہٕنٛدِس کاشانۂ نبوتس منٛز اوس 3 دۄہہِ، 4 دۄہہِ، 5 دۄہہِ، 6 دۄہہِ دانس یِوان پیاونہٕ۔ کٔژِ دۄہہِ؟ عائشہ صدیقہ فرمان، یِتھے کٔنۍ اوس اہلِ بیتن ہٕنٛدٮ۪ن گرن منٛز تہِ 2 دۄہہِ، 3 دۄہہِ، 4 دۄہہِ یِوان کتھ پیاونہٕ۔ تمیُک مطلب کیٛاہ گوٚو؟ یِم ٲسۍ نہٕ چٲنۍ تہٕ میٲنۍ پٲٹھۍ صُبحس تہِ بتہٕ ٹوٗر کھٮ۪وان تہٕ شامس تہِ بتہٕ ٹوٗر کھٮ۪وان۔ یِم ٲسۍ کھٔزرن پٮ۪ٹھ سحری کران، کھٔزرن پٮ۪ٹھ افطاری کران۔ دۄہس ٲسۍ آسان روزدار، راتس ٲسۍ آسان شبِ بیدار۔ یِتھ کٔنۍ ٲسۍ آسان شبِ بیدار کہِ روایتن اندر آمُت چھُ، حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا سرد ترین راتن اندر، ییٚلہِ رٲژ چھِ آسان زیچھ، عشاء پتہٕ ٲسۍ سرِ مبارکہ تراوان سجدس اندر، طول سجدس ٲسۍ کران۔ سحرس ییٚلہِ بانگ پرن وٲلۍ ٲسۍ پران بانگ، یہِ ٲس تُلان پننہِ سرِ مبارکہ تھوٚد، اتی ٲس کران عرض عرشہِ والہِ خداے، یہِ رات بنٲیزِ ہا ہنا طویل پہن، دٮ۪و مےٚ یی ہا یہِ سجدٕ کران کران تسلیہ۔ أسۍ چھِ کالہٕ کھٮ۪وان بتہٕ ٹوٗر، صُبحس چھِ وۄتھان 8 بجہِ نِندرِ، چھِنہ وۄتھان؟ یہِ چھُ دستوٗر أزکٮ۪ن جوانن ہُنٛد۔ عائشہ صدیقہ فرمان، یِم ٲسۍ مطابقت کران، یِم ٲسۍ مطابقت پرٛٮ۪تھ لحاظ۔ سُنت قرآن، سُنت زندگی ٲس۔ راتس دۄہس سُہ ٲسۍ ہا شۄنٛگُن، سُہ ٲسۍ ہا وۄتھُن، سُہ ٲسۍ ہا بِہُن، سُہ ٲسۍ ہا چیوٚن، سُہ ٲسۍ ہا کھیوٚن، تِم ٲسۍ ہا اعمالِ ذکر و اذکار، تِم ٲسۍ ہا دُنیٲوی معاملات، تِم ٲسۍ ہا ہمساین ہٕنٛدۍ حقوٗق، تِم ٲسۍ ہا رشتہٕ دارن ہٕنٛدۍ حقوٗق، سُہ ٲسۍ ہا زمیٖندٲری، سُہ ٲسۍ ہا تجارت، سُہ ٲسۍ ہا کانٛہہ تہِ معاملہٕ، پرٛٮ۪تھ معاملس اندر ٲسۍ یِم قرآن سُنتُک جیتا جاگتا مثال۔ امی فرمو نبی پاکو صلی اللہ علیہ وسلمو، اگر تۄہہِ ہدایت آسِوٕ ضروٗرت، اکھ چھُ ہدایتُک منبع کیٛاہ؟ قرآن۔ بیٚیہِ کیٛاہ چھُ؟ کیٛازِ یِم اہلِ بیت چھِ قرآن، یِم چھِ قرآنٕکۍ پریکٹیکل نموٗنہٕ۔ کیٛاہ چھِ؟ تۄہہِ چھُو شک؟ علامہ اقبالن کٔر نہٕ باوَتھ۔ دوٚپُن، قاری نظر آتا ہے مومن، یہ راز کسی کو معلوم نہیں کہ مومن، قاری نظر آتا ہے حقیقت میں قرآن۔ کیا؟ یہ راز کسی کو معلوم نہیں کہ مومن، قاری نظر آتا ہے حقیقت میں ہے قرآن۔ تۄہہِ چھُو نہٕ یہِ راز توٚرمُت فِکرِ کینٛہہ کہِ یِم زَن مومِنِ کٲمِل آسَن، تِم چھِ باسان یِم چھِ قاری قرآن، یِم چھِ حافظِ کلام اللہ، یِم چھِ حافظِ کلام اللہ۔ یِم چھِنہٕ حافظِ کلام اللہ یوت آسان کینٛہہ، بلکہِ یہ راز کسی کو معلوم نہیں کہ مومن، قاری نظر آتا ہے حقیقت میں ہے قرآن۔ حقیقتس منٛز چھُ بذاتِ خود قرآن آسان، ناطق کلام اللہ آسان، جس کا اٹھنا، بیٹھنا، چلنا، لیٹنا، سونا، کھانا، پینا، تجارت، زندگی، ازدواجی زندگی، معاملاتِ دنیا چھُ سورُے مطابقتِ قرآن۔ امی چھِ یِمن ونان ناطق کتاب اللہ، چلتا پھرتا اور بولتا ہوا قرآن، تِم چھِ اہلِ بیتِ رسول۔